سفارش کس سنز کر قبول پروردگار شفاعت کم سند کر نصیب یل دیس نے شفاعت ذل جلال بقول مولانا انور شفیانی رحمت اللہ علیہ پنی کتاب اندر مولانا انور شفیانی رحمت اللہ کوشن پوٹ شو حدیث مبارک کے ساتھ ٹکرس ات حدیث مبارک کے ساتھ ٹکرس کوشن پوٹ تفسیر کرمت کوشن پوٹ ترجم کرمت مولانا انور شفیانی رحمت اللہ اپنی یل دی ایس ایز نے شفاعت ذل جلال تلی انور اس یا تھاون نا نبی تلیت جماعت اس یا تھاون نا نبی تج حوض کوثر مالکنا قرن ستا حوض کوثر مالکن قرن ستا بیت حاضرن سی تریشاون نا نبی بیت حاضرن سی تریشاون نا نبی السلام علیکم ورحمت اللہ وبرکاتہ ان الحمد للہ نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبس منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم واتقوا يوما لا تجزي نفس عن نفس شيئا
ولا يقبل منها شفاعة ولا يؤخذ منها عدل ولا هم ينصرون. وقال الله تعالى وتبارك في محكم تنزيل إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها. اللهم اجعل القرآن العظيم ربي قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهب همومنا وغمومنا. اللهم آتك رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إني أسألك الهدى والتقى والأفاف والغنى. اللهم إني أعوذ بك اللهم إني أعوذ بك من عذاب القبر ومن عذاب النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. محمد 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 چوبیشک کمال اللہ. محمد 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 چوبیشک کمال اللہ. شبہ کیا چتی ہوندی جمال اللہ. محمد چوبے شیخ کمال اللہ. چتیم کائنات بہار ہر دسوتے چتیم کائنات بہار ہر دسوتے چتیم شوب ونی تیتھے گلال اللہ. محمد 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 چتیم شوب ونی تیتھے گلال اللہ. رٹنے ید ستھاوان سرات طریقات چھکیا تلیت ہیز وطا محال اللہ. محمد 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 چوبے شیخ کمال اللہ. تمام قسمِ حمد تعریف بزرگی برتری ہند حقدار ہر آ ہر لحاظ ذات پاک حضرت اللہ جل شانو ہو جل ذکر ہو یس خالق یس سون مالک یس مختار کل
রিজক রাসা মুশকিল কুশা ফরিয়াদ রাস গম কাসন ওল পরেশানি ত্রাওন তো তুলন ওল জাতে পাকে হজরতে আল্লাহ জল শানু হো জল দিকর হো হমদ সনা পত ওসিন দরুদ সালাম বরজাতে আকদস ও আতহর জনাবি মোহাম্মদ রসুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম সিনে জাতে মুবারকাস হক আল্লাহ তাআলা সুন চ এহসান যে আশা আল্লাহ তাআলা হান জামা করিমিত আশা আল্লাহ তাআলা মোক করন ফরাহম তাকি ইমান চ মুকাবল তাত একিস গড়ি সোজ আখ মহমুলি জিন্দগি দিন পত চ আখ জিন্দগি স ইয়াত নাও চ আবাদান আবাদা ইয়াস লা ফানি ইয়াস লা জাওয়াল ইয়াত আদার ন মারুন ইয়াত আদার ন বেমার দারি ইয়াত আদার ন গম তো পরেশানি স জিন্দগি চ হাসিল করেন এমিস মুসলমানস কামে পত ইলি রোই জমিনস আন্দার গছে ইমি দুনিয়া আন্দার ইন্তেকাল করার আস করো রব্বাস দুআ রব সোন দুনিয়া বানাও বেহতর রব সোন আখিরাত বানাইজি বেহতর সোন দুনিয়া বানাও বেহতর সোন আখিরাত বানাও বেহতর কাজে যল তুই উছো আস কাত কোন চ পানন রোহ করে আস কাত কোন চ পানন কদম পকনাওন আজ শুন আস তোচা দূরি জন মহসুস করা মগর ইমি সাত মবউজ গো কায়নাতস জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম ইল কায়নাতস গই মবউজ আল্লাহ তাআলা ফরমো করিও এলান ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম ওয়াত্তাকু ইয়াউমা তুরজাউনা ফীহি ইলাল্লাহ ثم توفى كل نفس ما كسبت وهم لا يظلمون تامي دوهنش خوزيو يشو بيان كرن قرآن مجيد بيان كرن جناب محمد الرسول الله صلى الله عليه وسلم ياش سدو يد دوس ناو چو قيامت الله تعالى چو ياد پاون خوزيو اد دوس ییلہ تُہۍ سٲری یِیو واپس کٔمِس کُن ذاتِ ذوالجلال حضرتِ اللہ ییلہ تُہۍ اننہٕ یِیو اللہ تعالیٰ ہس کُن رب فرماوان یہ آسہِ سُدو کُل نفس ما کسبت وہم لا یظلمون ییٚمہِ دۄہ نہٕ کٲنٛسہِ نفسس سۭتۍ ظلم کرنہٕ یی یعنی یہِ آسہِ عدلُک دۄہ یہ آسہِ انصافُک دۄہ یِژھ أمۍ باغس آسہِ محنت کٔرمٕژ مشقت کٔرمٕژ ووتمُت آسٮ۪س یہِ آسہِ تَمہِ کُے پھل حٲصِل کرنُک دۄہ ربا یہِ کٔرۍزِ سانہِ خٲطرٕ سہل تہٕ آسان أمۍ پریشٲنی اوس یِہٕنٛز پریشٲنی ٲس رٲتۍ راتَس تھاوان کھڑا جِنابِ محمد الرسول اللہ صلی اللہ علیہ یہِ پریشٲنی ٲس واریاہ زیادٕ غمگیٖن کران چٲنِس تہٕ میٲنِس دِل کِس قرار چٲنِس تہٕ میٲنِس چشمن دِ شہجار حضرتِ محمد الرسول اللہ صلی اللہ علیہ وسلم ییٚلہِ نہٕ کٲنٛسہِ سۭتۍ ظلم یی کرنہٕ لیکن وہ دن یوم جزا ہوگا وہ دن یوم سزا ہوگا یاسی یوم جزا یاسی یوم سزا اوے فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم حضرت انس ابن مالک رضی اللہ تعالی عنہ کرن بیان ومن بیان کو رسول کریم صلی اللہ علیہ وسلم فرمو بعثت انا والساعۃ کہاتین وذم السبابۃ والوسطا تبن دو حق بنو پنن ات دست مبارک کر کھڑا محمد الرسول اللہ صلی اللہ علیہ وسلم بلا تشبیہ اکھ تُجُکھ شہادت جنگٕچ تھوٚد بیٛاکھ تُجُکھ یۄس اَتھ درمیان اوس سانہِ گٔے اوٚنٛگجہِ تِہنٛز گٔے اوٚنٛگٕج تانہِ مُبارک یِم تُجُکھ تھوٚد اَمہِ پَتہٕ فرمووُکھ میانیو صحابو بہٕ تہٕ قیامت چھِ یِتھ کٲٹھۍ آمٕتۍ سوزنہٕ مانا گوٚو
ییم پت نئی کا پیغمبر نئی کا امت ییم پت اگر تو انتظار چھ کرن سا آسی قیامت یہ نشان دی ہی کرمت یہ چت مے بومت جناب نبی برحق صلی اللہ علیہ وآلہ وسلم یہ قیام ہے یت متعلق فرمو یہ سدا یلی لوکن اکٹھا کری جمع پروردگار یہ دو آش پنچہن ساسن ورین شٹھ وہر تنگ ست وہر تنگ شیت وہر تنگ بیز اوقاتن اندر چھنا ویس دو آش پنچہن ساسن ورین سوم یہ کوتا گہرائی ہوں دو رب ام دو کرزی سہل تا آسان سانین والدین سہل تا آسان سانین تعلق دارن سہل تا آسان سانین یم یم دنیا اندر سن احباب و اجداد درام اتراب تیمن سہل تا آسان آمین یا رب العالمین یہ دو چوار یا خطرنا تو چو بار بار مسجد اندر یون سورہ مبارک تلاوت کرن پڑھن تے الحمدللہ بوزن تے الحمدللہ اذ السماء فطرت بار بار آشین ہوگا مسجد اندر مجمل دی شنگ سس اندر جمل دس جمل دس تقوا سندر بار بار امام صاحب الفاظ دہراوان اذ السماء فطرت والبوان یہ دو کیا آشی یا رسول اللہ صلی اللہ علیہ یلی آسمان فٹی یا رسول اللہ صلی اللہ علیہ وسلم آگا بھی سور سندر ویدن نجوم و قدرت یلی حضر تارک گشن آسمان سندر بے نور یا رسول اللہ صلی اللہ علیہ یلی شامن نبر چک نیرن نظرہ چک ننس آسمان سراون تارک چک لبن زون چھی ہیں نپ نپ کروے لبن ایمان شوی اضافہ گسان مگر رب فرماون دعا اکشی نوول ویدن نجوم و قدرت دعا اکشی نوول یلی ام تارک گشن بے نور یا رسول اللہ صلی اللہ علیہ وسلم ویز الصحف نشرت یہ دعا سے سدو یلی لکن ہی نام اعمال کھول ذات ذوالجلال حضرت اللہ جمیل دیس نوگام سندر واز بوزن والو میانو اساس نوجوانو میانو بدرگو میانو ہمشیرو میانو ماجو اچھی کیسٹ بنار شامن چھی وائرل گسان مگر صدب دوسی کرو صدب راتس یہ کرو صدب کمر سندر یہ کرو صدب سڑکی اندر یہ کرو صدب تنہائی اندر کیا کرو اجتماعی طور کیا کرو رب فرماون کے رامن کاتبین زچمائی مقرر تھا میں دون فکر پیٹ تیز کام کیا تیز ڈیوٹی کیا یعلمون ما تفعلون تم چھ تے سوری کلا خان یت کرن چکا ہے انسانا تیشور پاون یتن یاد چت می نو گام کست می تمن چرو دک دنیا سندر گفل چرو دنی ہس یہ کیا چھو رب فرما ول ویز الصوف نشرت دو اخشین وول یم راز دل سندر ویسی یم گونا دل سندر چھپی تھا شی یہی کتاب ترائی یہی کیسٹ ترائی حلم اسمز پروردگار اللہ اکبر رب فرماون یہ دعا کیا شی وعیز الجہیم سعیرت وَإِذَا الْجَحِيمُ سُعِّرَتْ يَا شِسُدُو يَلِ جَهَنَّمِ بَرْكَوْنِ يَا رُسُولَ اللَّهِ صلی اللہ علیہ وسلم آغا اوی آئیشہ فرما وردی اللہ تعالیٰ عنہ نبن اکثر شمی وشم دعا کرن نمازی اندر اللہم اینی اعوذ بکا من عذاب النار دعا کیا جی چھو بار بار مگن یا رسول اللہ صلی اللہ علیہ
دعا مگن بار بار سوئی یمس ناو چھوما ارسلناک اللہ رحمت للعالمین یہ دعا مگن سوئی کیا چھ مگن دعا ربا دست مبارک چھو کھڑا کران زبان مبارک چھو کملاون محمد رسول اللہ بچس معصومن الخطا مگر جہنم کے نار نشی پنا مگان محمد رسول اللہ صلی اللہ علیہ وسلم میانو مسلمانو یہ کیا اسی کیفیت یہ کیا اسی معاملہ کیا فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو جہنم چوار یہ خطرناک جگہ میانو صحابو ابو ہریرہ کیا مرن وز ودان ابو ذر کیا مرن وز ودان انسا ثانی آرگا چیچی ونام رضی اللہ عنہ وردوان چیچی قرآن ونن چگوی روز پروردگار چگوک روز رب العالمینس اے ابو ہریرہ کیا دلیل اے ابو ذر کیا دلیل دبن دلیل چی چیز سفر شوار یا زور تکروٹ مگر زادی را چھو کمی پام ابو ہریرہ رضی اللہ تعالیٰ عنہ سفر کیا چھو مقام کیا چھو ٹھکان چھو یا جنت مسلمان ٹھکان چھو نا یا چھو ٹھکان جنت نت چھو ربا اس کر جی جنت نصیب ربا اس کر جی جنت نصیب ربا اس دی جی تمی جہنم نش نجات دہا بنیو صحب صحب نندر چھو تشریف فرما جناب محمد رسول اللہ وَإِذَا الْجَحِيمُ سُعِّرَتْ یلی جہنم ہی بڑکاونا نبنا اچانک گئی کیا تھا ماواغاز اچانک گئی کیا تھا ماواغاز فرمو ایک میانو صحابو میانو یارو تو ای کرائی آواز محسوس ہی کیا آواز رب حضانن بہتر بہتر حضانن تا جزوانی راول سے جناب محمد رسول اللہ صلی اللہ علیہ وسلم اے میانو صحابو یا وہ جہنم کے کنار پر کنی فلا گم و جہنم سندر او جہنم کس سے کس تائی وات نسل جت ستت وری میانو صحابو یہ قیامت یہ جہنم یہ بڑکاو وَإِذَا الْجَحِيمُ سُعِّرَتْ یہ جہنم بڑکاو یا رسول اللہ ہنگ مغوس نو برسو بنان وائی بی گاس نو لاسن چٹتنی حنم حساب آشام در دربار حضرت اللہ تمی نار سور گچی کو خنت باغالان نا فرمانان وار رٹی پکنا غوان گناہ گاران افسوس کیا وان تجمہ دپہا زاس کت کیوں ایک چکڑی خطرناک رب سن قرآن کرن پانے بیان یا شس دعائی شہ فرما رضی اللہ عنہ کس دعائی یہ لئے قیامت آوازی یہ کیا ہے وَإِذَا جَاعَتِ السَّاخَ یہ لئے کانن زڑ بہنا ونواجن آواز گچیا رسول اللہ صلی اللہ علیہ یلی زلزلی یا رسول اللہ صلی اللہ علیہ وسلم انسان گچ پریشان انسان سن مکان ترویت انسان سن روپی ترویت یہ لبیا ما زمین کیا جہلوں گر زمین کیا جنا چان
مگر زمین ساشو کن کرن پروردگار یہ کز دعا ش بیان فرمو عائشہ رضی اللہ عنہا دبن بیان فرمو جناب محمد الرسول اللہ صلی اللہ علیہ وسلم یحشر الناس یوم القیامت حفاتن عراتن غرلا بیان فرمو کیا ش سدو یلی لوکین ننور خور وننا یلی لوکین وریان جسماننا در دربار حضرت اللہ حالت سندر ان پیش کرن پیش پروردگار فرماون عائشہ رضی اللہ تعالی عنہا دبن یلی فرمو سوال کور ایک مے کور سوال یل تو سنن ترمذی کھولو ابن عباس کرن بیان رضی اللہ تعالی عنہ اس ترمذی شریف اس اندر تی روایت موجود تچ ابن عباس کرن روایت یت روایت اس اندر چ عائشہ کرن روایت رضی اللہ عنہا مے کور سوال یل مرد تا عورت یل مستورات مرد حضرات اکٹھا سن یما وچھن کے سا کن یا رسول اللہ صلی اللہ علیہ وسلم فرمویم اے عائشہ الامر اشد من ان ینظر بعضهم لبعض ہم دوک معاملہ سے اکیز بیس وشن خود یہ کڑی سخت خطرناک یا اسی وار یہ زیادہ پڑھا یا اسی وار یہ زیادہ کٹھن معاملہ انسان یہ دی نیچو گسن بیمار تو مول گسن پریشان یہ دی مول اس خورس کھوڑا چاہاں نیچو گسن پریشان یہ دی اولاد سن بیمار مول اس نرات سارا مہیوان مگر صدا کر یاد یوم یفر مرء من اخی یہ لے آکن سال پنس بوئس نش چلیا رسول اللہ صلی اللہ علیہ وسلم بوئی ہے نجم بوئس کے وصاحبتہ وبنی لکل مریم منہم یومئذ شان یغنی یہ لیکن ساس پنس مولس وچت پن بین وچت پن گروائن وچت وقت یا رسول اللہ صلی اللہ علیہ وسلم اللہ اکبر اس نے شفیق مول کہہ دے یہ اس مول پتین آسن تم اس باسن میں چھو پہاڑ یہ اس مول ماجی ان سائے آسن تم اس باسن میں چھو پتین پہاڑ یہ اس سائے تھوڑ وطن پنن پان چھوز باس مگر یہ قیامت گیسے باپا مول مچھ نیچویس نیچو وچھو مولیس نہ اسے دین باپ بیٹے کا نہ بیٹا باپ کا ہوگا وہاں پر نہ باپ بیٹے کا نہ بیٹا باپ کا ہوگا تو ایسے نہ بار بار یہ آخری سپار آخری سورہ اندر یم امپیت سالون یس امپار تمیق ترہیم سورہ مبارک یہ کیا شو یوم یفر المرء من اخی و امیہ و ابی و صاحبتہ و بنی شارح شرح داود راز چھ لکھن اردو اندر ترجم نہ ہم شیرا برادر کی نہ زوجہ ہوگی شوہر کی نہ ہم شیرا برادر کی نہ زوجہ ہوگی شوہر کے وہاں دہشت کے مارے با اسے با یہ جدا ہوگا دہشت کیا ہے دہشت کیا ہے یہ معاملہ کوتا خطرناک رب کرن پانے بایا
یہ کوتا خطرناک جدائی ہندو پریشانی ہندو یل انسان آسی پریشان حال اور کسند آسی بڑی نبنا شرابا ویتن سو وقت ونیت حساب اللہ مول موجن بینند بوئین بکا ولا یسال حمیما حمیما رب فرماون یاسی سدو یل ناک اناک دوست بیز دوست بہنی ونس اشوی دو کسان یاسی سدو یبصرونہم یود المجرم لو یفتدی من عذاب یومئذ ببنی یہ کس دعا ہے اللہ تعالیٰ فرماون پنس قرآن و صاحبته و اخی و فصیلته التی تغوی رب کرن بیا یا آش سدو یل مجرم رٹنی نروز محشر سندار ستلی یس تمس پنن اولاد پنن مول پنن موج پنن بینی پنن بوئے یم تمس روئے زمین سندر پناہ دیوان سو کری ہے یمن اللہ تعالیٰ کن سو دی ہے یمن تم بدل تاکہ تمس میلے امی پریشانی نش نجات مانے گو سو دی ہا بج مولس سو دی ہا بج ماج سو دی ہا بج بوئس سو دی ہا بج بین تاکہ یہ بچہ امیش مگر کل رب فرماون انہا لذا نزات الشوا ہرگز گس نہیں ہے بلکہ آش برک و نار یا رسول اللہ صلی اللہ علیہ کیا آش برک و نار کوتا برک و نار رب فرماون پانے یا آش توتا خطرناک شال دار نار تدعو من ادبر و تولا یا آش امس بت کس چمڑ اسلامات کل کس جلد اسلامات تیوت اس خطرناک جہنم کنا ربا ام نش دیز نجات سانن والدین نجات سانن تعلق دار نجات ربا اس دیز نجات یا آش خطرناک پارس انسان یہ تی نارس نزدیک دبن باز چھس بخار نزدیک بہون میں ناز برداشت گاس حمام اس مو چھس بہون میں ناز برداشت گاس یہ کوتا ستہ سے گن چھ تم خود کمزور صحیح مسلم کے ہوا سو اس ام خود ستہ گن علا خطرناک نا ربا ام نش دی جنا جا کلا انہا لذا نزاد الشوا تدعو من ادبر و تولا رب کرن بیان یاسی نار لڑون یاسی من جلد اسلامان یاسی مسل اسلامان یا رسول اللہ صلی اللہ علیہ یاسی جہنمی دور چلن یاسی پنن پان بچاون ہیون امی نش پنن پان آج بچاون ہیون سنبھالن آس مگر یاسی سو جہنم یہ سو جہنم و جمع فاوا رب فرماون یہ سو جہنم یا رسول اللہ سنبھالت کرے تاسی بیلا من امس یا رسول اللہ صلی اللہ علیہ اوے اس امش فکر سلف صالحین یا سے سدو یا سے سکڑی یس وار یا زیادہ خطرناک یس ہول نا خاص یہ دو ام دو کی مصیبت اس نے بدل کوئی دو وچمت انسان تو خطرناک یہ میں دنیا ایک ساری خود گڑنک درجے کے انسان کم چھ انبیاء کرام صلوات اللہ علیہ اجمعین تم تے آسن پنے پنے آئے پریشان تم تے آسن پنے پنے آئے غم گی یا اس دوئی تو تو یا اس دوئی تو تو یل نہ کٹ کرن وولس کٹ کرن کی اجازت آسی یل نہ دنیا کے زبردست چیف منسٹرس وزیر اعلی وزیر اعظم
گورنر یس آس سو امس آس نن کل تھوت تلن اجازت ہزارو سر بلندو کا وہاں پر سر جھکا ہوگا وہ ایسے رب کی جاہ کے دربار الہی میں یتک رو یتچ پکڑ یتچ پکڑ کیا بلکہ یہ کس پکڑ چھ وائسی رب کی جا ہے کہ دربار الہی میں ہزاروں سر بلندوں کا وہاں پر سر جھکا ہوگا کچھ بول صحیح بخاری کھول صحیح مسلم کھول یلی میدان محشر گچھ بپا یلی میدان محشر گچھ بپا سوری لوخاسن پریشان اور کہچ پریشان گر مکاس وار آزاد ٹرمپیچر سوری آسن پریشان اڑناش گوڑن تام اڑناش کوٹھن تام اڑناش تونس تام اڑناش پھیکن تام اڑناش وسس تام صحیح روایت سوری آسن پریشان لک کرن پان وان کس اکس کلام ہیز گچھاو کس نش یس سفارش کر ہا در دربار حضرت اللہ جل شانہ جل ذکرہ اس کا ساتھ تمس نش یم سیت سن سفارش گسے یم سیت سیت اس ونکن فائدہ مل ہے اچھے حالت بگڑمت حالت خراب سوری لکھ نیرن تو واتن خدمت اندر حضرت آدم علیہ الصلات والسلام اے امت کے روحانی مالا تلسا اش پریشان اش غمگین ربس کے رکھ نظر پار ربس کرتے زار پار وزر ساو یم پریشانی اندر رہا سوچکنا وچن اس قدالت ساندر چھے آدم علیہ السلام دی واپس جواب اے من شیون والو سفر سانن والو میں چھے غلطی کرم جنت ساندر علم ونناو یت کل اس نزدیک گزن کیا بگوستت کل اس نزدیک میون رب چو آز غزبناک یوتا خطرناک یوتا نیم برون زا چوس مت پر پروردگار آدم علیہ الصلات والسلام چھو پیغمبر چھو پوز آدم علیہ الصلات والسلام چھو یمی امت گورنک انسان یہ چھو سون والد امجد یہ چھو سون باب مگر آکت ون ہوب بچھز دپن مین گلتی گسنا زیاد پن پروردگار مین گلتی ماہ کر رب یار آدم علیہ الصلات والسلام از گسن سزا جن پروردگار گنڈ چ ڈور ہوتن دب یہ مکلائے مے گنڈ یہ گو آدم علیہ الصلات کشیرن کیا ونن دپن اگر ڈیڑ تھاک کر کامیاب اگر ڈیڑ یل گئی تو مسئلہ گو ختم اگر فلان سن دل گو روز تو اش کامیاب اگر فلان گو ناراض یہ چھ المیا یہ چیز سانی وادی ادر اشن پڑھن کی نہ زانن کی نہ وچن ول بنمت نہ تعصب اچانک نبر زہ کر یہ پروگرام ممبر رسولس پہ صلی اللہ علیہ وسلم پہ دو اک بنو یہ پیو مے یاد زمن بہس اک دو پروگرامس بارہمولہ اندر اس مے پروگرام اخ تت شامن پروگرام اور ات سمکھو مے نوجوان اخ دوپن مولی صاحب مثانس دوپن یہ رات مولی صاحب اخام اچھا دوپن تم دوپ اس میان پارٹی سی روز قریب قریب نمک پنچا ساس پانس سی جن انا للہ و انا الیہ چھس بہ پانے گواہ مے بوز اور ممبر رسولس پہ چھس بہ یہ کلام کر یوتا ایزی چھ اس میدان محشر اوے چھ امام ابن رجب کرن بیان دپن یل مے جہنم خوف اوس ختم گژھان
ییلی می خوف اوس مکلنگ بوسس خاروانس پیٹھ گژھان تتی اوس خارگر نچناوان تت آس نار برہ نیران بوسس تت نزدیک بیون می اوس یاد پیون جہنمک نار اللہ آدم علیہ الصلوۃ والسلام گژھنہ سفارش کرنہ خاطر تیار نیرو گچھو ابراہیم علیہ الصلوۃ والسلام اے ابراہیم علیہ الصلوۃ والسلام چاشک پیغمبر چونس آلس پہ چوس درود سوزان چونس خاندانس پہ سلامتی سوزان کرک ناز سانہ خاطر سفارش رب کائناتس دپس یم چار کس اندر یم چھ مصیبتس اندر یم چھ پریشانی اندر ہے نام درشوالا ابراہیم علیہ الصلوۃ والسلام دبی اے من شیوان والو آج شو غضب ناک ساروی خود زیادہ پروردگار نہ چھ یوتا غضب ناک زا گھومن نہ گچھ یم پت زا بہ ہیکن سفارش کر مے گژھ نہ رٹن ذات ذل جلال حضرت اللہ تُہ کٔرِو کٲم تُہۍ گٔژھِو حضرت نوح علیہ الصلوۃ والسلامس نِش یِم حظ چھِ انبیاء کرام یِہُنٛد ذِکِر کَتھ اندر چھُ قرآنِ مجیٖدَس تُہۍ گٔژھِو حضرت نوح علیہ الصلوۃ والسلامس نِش اے نوح علیہ الصلوۃ والسلام أسۍ چھِ پریشٲنی اندر أسۍ چھِ مُصیٖبتَس اندر أسۍ چھِ وٕنکٮ۪ن یَتھ گٹہٕ کارَس اندر اَسہِ کَر تو رب العالمیٖنَس نِش سُفٲرِش دوٚپُس ہے رشوالا یِم ترٛاو تَکھ یَلہٕ اَسہِ کَر تہٕ سُفٲرِش رۄبہٕ سٕنٛدۍ دربار نوح علیہ الصلوۃ والسلام دِ واپَس جواب اے مےٚ نِش یِوان والیو اے مےٚ سوال کَرَن والیو بہٕ ہٮ۪کو نہٕ سُفٲرِش کٔرِتھ بٔلکہِ مےٚ چھُ کوٚرمُت پنٛنِس قومَس اَکہِ دۄہ بد دُعا اگر سُہ بد دُعا یاد کوٚرُم پَروَردِگارَن نوح علیہ الصلوۃ والسلامَس گوٚژھ نہٕ سزا دیُن ذات ذُل جلال حضرت یہِ کوٗتاہ خطرناک دۄہ وایسی رب کی جاہ کہ دربار الٰہی میں ہزاروں سر بلندوں کا وہاں پر سر جھکا ہوگا یہِ گوٚو آدم علیہ السلام یہِ گوٚو نوح علیہ السلام یہِ گوٚو ابراہیم علیہ السلام اوے ٲسۍ رۄبَس کَرَن زارو پار اور اوے چھِ رب العالمیٖن سٕنٛز منٛز چھِ تسٕنٛز ذات ویٚژھان نہ ویٚژھان اگر اللہ تعالیٰ ہن ویٚژھ دی کلام کَرَن اگر نہٕ ویٚژھُن کلام ہیٚکہِ نہٕ کٔرِتھ قدم ہیٚکہِ نہٕ ڈٲلِتھ ہیٚکیٛاہ ڈٲلِتھ تُہۍ کٔمِس نِش گژھِو وۄنۍ حضرت موسیٰ علیہ الصلوۃ اے موسیٰ علیہ الصلوۃ والسلام أسۍ چھِ عٲرقہٕ گٹہٕ کارَس اندر آفتاب چھُ اَکوے میٖل دوٗر أسۍ چھِ عٲرقَس اندر بَڑیمٕتۍ مول چھُنہٕ اولاد سُنٛد اولاد چھُنہٕ مٲلۍ سُنٛد اولاد چھُنہٕ والدینَن ہُنٛد والدین چھِنہٕ پَننٮ۪ن اولادَن ہٕنٛدۍ أسۍ چھِ پَننہِ پَننہِ آیہِ پریشان پَننہِ پَننہِ آیہِ پَننہِ پَننہِ حالہٕ پریشان کَرکھ نا سُفٲرِش حظ رۄبہٕ سٕنٛدِ دربار ہے موسیٰ علیہ الصلوۃ والسلام کیٛاہ ژٕ چھُکھ نا موسیٰ کلیم اللہ کیٛاہ ژٕ اوسُکھ نا کوہِ طہوٗرَس پٮ۪ٹھ ژٕ اوسُکھ نا اللہ تعالیٰ سۭتۍ کلام کَران ژٕ اوسُکھ نا با کلام گژھان بذاتہِ پاکہِ حضرت اللہ کَرکھ نا آز اَسہِ سُفٲرِش کَرکھ نا آز اَسہِ ییٚمہِ گٹہٕ کار اندر آزاد اے مےٚ وَنَن والیو اے یِم الفاظ دۄہراوَن والیو اللہ تعالیٰ چھُ غضب نا ییٚمہِ برونٛٹھ چھُنہٕ یوٗتاہ غضب نا گوٚمُت زٕہٕنۍ پَروَردِگار تُہۍ ترٛٲیِو تُہۍ ہٮ۪کو نہٕ بہٕ سُفٲرِش کٔرِتھ نفسی نفسی پَننہِ نفسٕچ آسہِ لاڈ پَننہِ نفسٕچ آسہِ لاڈ نفسی نفسی پَنُن پان پَنُن پان ییٚتہِ مول ژَلہِ نیٚچوٗ ڈیٖشِتھ ییٚتہِ موج ژَلہِ کوٗر ڈیٖشِتھ اللہ بہٕ ہٮ۪کہٕ نہٕ سُفٲرِش کٔرِتھ اَدٕ چھُ مےٚ کلامٕے کوٚرمُت مےٚ چھُ رو بہٕ ہٮ۪کہٕ نہٕ کلام کٔرِتھ چھُ نہ صلا تُہۍ گٔژھِو عیسیٰ علیہ الصلوۃ والسلامَس نِش اے عیسیٰ علیہ الصلوۃ والسلام کَرکھ نہ اَسہِ سُفٲرِش رۄب سٕنٛدِ دربار أسۍ چھِ پریشان أسۍ چھِ پریشان
وکین مصیبت سندر کرکنا شفات درخواست رب العالمین عیسی علیہ الصلوۃ والسلام بیکنا از تہ شفاعت درخواست کرت رب سن دربار بہ ہیکن سفارش کرت کیا اللہ تعالیٰ چھ غضب نا پانس پہ نی نا عیسی علیہ الصلوۃ والسلام وات کیا وات کیا عیسی علیہ الصلوۃ والسلام نفسی نفسی پنن نفس پنن پنن نفس پنن نفس وۄنۍ کیاہ کرو مصیبتس اندر چھ نام عیسی علیہ الصلوۃ والسلام ون تُہۍ گژھِو محمد الرسول اللہ صلی اللہ علیہ وسلم نش تُہۍ گژھِو جنابی محمد رسول اللہ صلی اللہ علیہ وسلم نش سُہ کرِ درخواست سُہ کرِ شفاعتُک درخواست در دربارِ حضرت جل شانہ جل ذکرہ سفارش کس سٕنٛز کرِ قبول پروردگار شفاعت کم سُنٛد کرِ نصیب ییٚلہِ دِیَس نے شفاعت ذوالجلال بقول مولانا انور شفیعانی رحمت اللہ علیہ پنٕنہِ کِتابہِ اندر مولانا انور شفیعانی رحمت اللہ کٲشِر پٲٹھۍ چھُ حدیث مبارکہٕ کِس اتھ ٹُکرس اتھ حدیث مبارکہٕ کِس اتھ ٹُکرس کٲشِر پٲٹھۍ تفسیٖر کوٚرمُت کٲشِر پٲٹھۍ ترجم کوٚرمُت مولانا انور شفیعانی رحمت اللہ شفاعت ذوالجلال تیٚلہِ انورس یا تھاوان نا نبی تیٚلہِ یتھ جماعتس یا تھاوان نا نبی کیٛازِ حوضِ کوثر مالکن کوٚر نےٚ ستا حوضِ کوثر مالکن کوٚر نےٚ ستا مےٚ تہٕ حٲضِرن سی ترٛیشاوَن نا نبی مےٚ تہٕ حٲضِرن سی ترٛیشاوَن نا نبی عیسیٰ علیہ الصلوۃ والسلام کرِ درخواست دَپہِ تُہۍ گٔژھِو ما محمد الرسول اللہ تۄہہِ کوٚروٕ فِکرِ انبیاء کرام پیغمبرانہِ عُظام تہِ نِن نہٕ پَنٕنٮ۪ن شانَن پٮ۪ٹھ تِمن تہِ آسہِ ڈر تِمن تہِ آسہِ خوف کۄس آسہِ سزا یَتھ مُتعلق پانے فرموُکھ قبرِ مُبارک گژھِ چاک صحیح مُسلِم کیاہ جِنابِ محمد رسول اللہ آسہِ سُہ پیغمبر یُس سجدٕ ریز گژھِ در دربارِ حضرتِ اللہ عرشس نزدیٖک عرشس نِش گژھِ رب العالمین سجدٕ ریز جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم کیفیت تہِ آسہِ میانیو نوگام کیو مسلمانو ییٚلہِ رب العالمین آسہِ عدرش کُرسی پٮ۪ٹھ سجدٕ ریز آسہِ برونٛٹھ کَنۍ محمد الرسول اللہ صلی اللہ علیہ وسلم اتی کرٮ۪س رب العالمین آلو تُلیو پنُن سرِ مُبارک تھوٚد یا رسول اللہ مگر وٕچھ غم خار کوٗتاہ ییٚمہِ اُمتُک وٕچھ غم خار کوٗتاہ پیغمبر وٕچھ غم خار کوٗتاہ سون نبی صلی اللہ علیہ وسلم رِوایتَن اندر آمُت ییٚلہِ پَنُن سرِ مُبارک کھڑا کَرِ گۄڈنِچ کرٛیکھ آسہِ اُمتی اُمتی رب میڈ اُمتی رب میڈ اُمتی کیٛازِ ییٚمہِ اُمت خٲطرٕ چھِ واریاہ سِتم کٔرمٕتۍ برداش جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم یا آسہِ پریشٲنی ہُنٛد عالم مگر ییٚلہِ سَرِ مُبارک تُلہِ رسول اللہ صلی اللہ علیہ وسلم
কাজে তাই উম্মত খতর ছ ওয়ারিয়া জাদ ওয়াদান ওসমু জনাবে মুহাম্মাদুর রাসূলুল্লাহ কত ঐস ওয়াদান সারি পয়গম্বর ঐস দোয়া করা সারি পয়গম্বর ওস আক দোয়া খাস ইস কবুল ওস গাছা ওস আক দোয়া মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি গমখার কত সুমগুক ন দুনিয়া সান্দার সুমগুক ন রয়ে জমিন সান্দার কাজে সুতো মুক্ত আমি দো খতর জামা সারি উম্মত আছে পরেশান সু দোয়া করে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আকে রেসপেক্ট কি ইলে সুচো ই দোয়া কি আছে ই কড়ি কি আছে ই হাশর কি আছে ই ময়দান কি আছে ই হিসাব কি আছে আগর কা বেকার ই সুকুসি পয়গম্বর তি ই নাই বেকার ই আস্তুত খতরনাক দো ইলি দোহ লাবেকছ পানে গচক পরেশান ইল ময়দান সদর জমা করি জাত পাক হযরত আল্লাহ আগর কাশ পরেশানি ছ হচ আগর কাশ গম ছ হতম আগর কাশ ইয়াত রয় জমিন সদর আমি ওয়াক্ত ছ পরেশানি হত সুচ জনাব মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি وجہ کیا ہو سلامات چود موت یہ گفن گا رن اندر راتا سلامات چود موت یہ گفن گا رن اندر راتا বাংলা খাতর নগাড়ো খাতর নকে রবা ফলোন চিজ গুছ মাসুন ফিস্তান চিজ গুছ মাসুন রবা ফলোন সওয়ারি গুছ মাসুন ফিস্তান সওয়ারি গুছ মাসুন আম খাতর মুন খাদা আবাই আশা খাড়া রোজা আবাই আশা বিয়াদার রোজা বখশতাম উম্মত সজিদাস আদর রো জেত মগান জাতাস বখশতাম উম্মত সজিদাস আদর রো জেত মগান জাতাস কাজি ই দোহ কোটা খতরনাক আছে ইল সরি আছেন পন্নে পন্নে হাল পরেশান নজর তুলুক তে আছেন কোশি কোন গবারা নজর তুলুক তে আছেন কোশি কোন তাকত লিকুল মরিই মিনহুম ইয়াউমা ইযিন শান ইগলি ফিকির আছে হয় বদল কা ফিকির আছে না আওলাদ সুস ফিকির আছে না ওয়ালিদেন সুস ফিকির আছে না মোল সুস ফিকির আছে না বাজি সুস ফিকির আছে না ফিকির কামি চাছে লিকুল মরিই মিনহুম ইয়াউমা ইযিন শান ইগলি আল্লাহ তাআলা দিন ওয়ান নসিত বউজ নসিত আমল করনো তৌফিক ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন নামালম দোয়াই খায়ের ওয়া শিফা আখত রবি রব করি নিমন খায়ের আতা শিফাই কামিলা কর লাগাতা নামালম বচি এক দোয়াই খায়ের ওয়া শিফা আখত দা রবি রব করি নিমন খায়ের আতা বিকর নক শিফাই কামিলা আতা নামালম ছো বে আকাশে ইয়া জি জাত রবি ত্রাবন আও আল্লাহ তালাস করো ইস اولاد سن خاطر یا جی رب کرن من کا اولاد نرینا عطا اللہ تعالی کرن من اولاد صالح عطا اگر چھت تے من تھے نہ خیر ہو بلا ہی سال پروردگار نہ معلوم دعائی خیر و شفا خط و رب رب کرن من خیر عطا بکن شفا کامل عطا نہ معلوم شو دعائی شفا والدہ سات رب کو سایہ تراور رب کرن ہے والدہ شفا کامل عطا شفا عاجلا بیچ گل محمد میر دعائی شفا خط رب رب کرن من شفا کامل عطا شفا عاجلا عطا بیچ نہ معلوم بچی اک دعائی شفا ذات پنچ رب رب کرن من خیر عطا বলাহি আতা আল্লাহ তালাস করো জার পার রব করেন খেরো বলাহি আতা কামিয়াবি কামরানি করেন আতা পরবর্তীকার ওর এদন চা আক চিট আজ মাসুল সাবজ মার্কেজি জামিয়াত আলী দি জম্মু কাশ্মীর কি তরফ ইউজন আছে জামিয়াত আলী দি জিলা ইসলামাবাদ সান্দর মাহদুল হুদা লি তালিম আল বানাত হরনাক অনন্তনাগ সান্দর ছো ইয়াজি চালন তো তাইতি ছু ক্রাশ কোর্স গম দোর রাতন ইন খতর সিটার ইত মুকাম্মল ইন্তজাম আছে বচ্চন ইন খতর ওর আগর কা বেছে তাতন্দর এডমিশন নিউল ইচ খর বঙ্কান সানি খতর বলাহি সানি খতর
خطرہ تو تک اندر کرزیو حصہ نینچ کوشش پنن بچی پنن بچین کرو تے داخل اور اور نیو تشریف اج بریو فارم کرش کورس چھ سٹارٹ گوم دور رتن ہند خطرہ اللہ تعالی کروی انشاءاللہ خیر و بلاہی عطا کامیابی کمرن عطا اللہ تعالی کرین بی اولاد یازی اولاد نرین عطا سانن بیمارن کرین شفا پروردگار اور یس منتظم یس جامع حدیث نوغام یتن چھ اللہ تعالی کرو خیر عطا بلاہی عطا چونکہ ایلس ماحول اس نظر تراو واریا چیت اندر تم سون اسلافن اندر گزرے امت یمو ی مرکز سٹیج تھو یتن کامیاب اچ از عبدالحفیظ کٹے صوب یازی مزگام پٹھ وسن یتن خطابت فرائض انجام دیون مگر تیلی یل تمو چھ سا سختی کرمز برداشت اللہ اکبر یم سات نی کی آسی ہا یم سات یور تی آسان دک یور تی آسان دک یور تی آسان پام یور تی آسان پام یل تمو استقامت ہو بیم ثبوت تمک چھ از ترن سٹورین پٹھ مشتمل مرکزی جامع حدیث نوغام اور یہ چھ مسرت احسان خاطر شاد مانی سان خاطر تمن کرن کروٹ کروٹ جنت نصیب پروردگار تمن شہلا لڑ جنت اندر پروردگار یز قبر کرن پر نور پروردگار اور یس ونکن منیجنگ باڈی یہ ونکن چھ یت اندر تقدو کرن یوں اہم رول چھ یت اندر محترم و مکرم حاجی پرویز احمد وگے صوب الحمدللہ امس چھ یم بزرگ یتن یم لکھن نبر کن حمام کتان واریہ لٹ چھس بہ فون کرن کت حض دپن صفائی حض کرن مسجد شریفس مسجد شریفس صفائی کرن کت حض دپن اس مسجد شریفس اندر گئے یم بزرگ کالک تائن ژیر تائن نوجوان بہ ہیک نہ کہین دت اللہ تعالیٰ کرنو اجر عظیم عطا اللہ تعالیٰ کرنو اجر عظیم عطا رب دینو امچ مزور تہندین تہندس عیالس ولین عزتک دستار پروردگار عفتک دستار پروردگار اور اللہ تعالیٰ دینو امک رتن عمل بدل اجر عظیم دینو پروردگار اللہ تعالیٰ کرن سون ہم تو غم دور سانی پریشانی کرن دور ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ حال حالی چکست مجھ یت گزریمت راجہ بیگم یس حال حال گزریمت رب کرن تمس لڑ لڑ جنت نصیب کروٹ کروٹ کرن جنت نصیب اور ات ست ست مے مسارت پانس چونکہ آز یت جمعہ اندر یس اندر مے پن گرامی قدر ست یور الحمد للہ یہس گرس اندر مین پرورش گڑ پہ سپدمت یازی یہ مے پن زٹ محترم و مکرم عبدالحکیم ڈار صاحب یم زن مے پنہ علاقہ ہمسائے گری ہند روزن و بچپنس اندر پرورش سرکاری سکولس تام نیون انن یہندس گرس اندر مے تقریباً چورن پانچن یا آج یہ پرورش گمت بہ ہیک نہ کہین بدل دت اللہ تعالیٰ کرن یمن خیر و بلاہی عطا تمہ دہ اس مے پتہ مرکز کیا گو جمعیت کیا گو میٹنگ کیا گئی یم سات مے اس یم پھرناون پنہ گاڑی اندر اللہ تعالیٰ کرن یہندس والد صاحبس لڑ لڑ جنت نصیب کروٹ کروٹ جنت نصیب یمن چھ والد صاحب یم دنیا اندر درامت اور اللہ تعالیٰ کرن تمس لڑ لڑ جنت نصیب کروٹ کروٹ کرنس جنت نصیب والد یمن واریا کالت بیمار رب کرن تس شفائے کاملہ عطا شفائے عاجلہ کرنس عطا شفائے کاملہ کرنس عطا یم مے باقی پنن ساتھی سچ رب کرن یمن تہ خیر و بلاہی عطا کامیابی کمرن عطا ز یا ترے منٹ گئی لیٹ بہ معذرت خاں صدر محترمس تم پتہ تہ واخر دعوانا الحمد للہ رب العالمین صف کرو تو نماز پڑھو ان شاء اللہ اور ازیچس نماز جمعہ آشے ازی فرائض دن انجام محترم حافظ انظر صاحب یم زن تہ شبن اندر اس نماز ادا کرنا حافظ انظر صاحب کرنا تہ ات ست ست یہ بیا گزارش یہ مرکزی جمعیت اہل حدیث کیلنڈر تم اتنا واتم اسلامی کیلنڈر کرزیو نش کوشش اللہ تعالیٰ کرو ان شاء اللہ